تَلہ ژھۄپہٕ کٔرِو۔ کٲشرٮ۪ن وَنہٕ بہٕ یی، بایکاٹ کٔرۍزیو نہٕ کینٛہہ۔ تُہٕنٛدِس ووٹَس چھُ قۭمَتھ۔ تَلہ ژھۄپہٕ کٔرِو۔ تۄہہِ چھو نہٕ پَے وَزَن کوٗتاہ چھُ قۭمتَس۔ تُہۍ یَتھ ترٛٲیِو، تَتھ ترٛٲیِو، ووٹ ترٛٲیزیو۔ یَتھ ترٛوو، تَتھ ترٛوو، ترٛوو۔ یُس گۄناہ اگر آسہِ ووٹ سۭتۍ کھسان، سُہ دیٖزیو مےٚ۔ آ، ٹھٔہرٕ، قبرِ منٛز ہا چھُے وَسُن۔ تَتہِ ہا پرٛژھی میون خۄدا، ییٚتہِ ہٮ۪کَکھ ژٕ اَپُز ؤنِتھ۔ تَتہِ والی کنٛزَس منٛز۔ یہ کوئی مسئلہ نہیں ہے۔ اگر مسئلہ ہے تو کٲشِر پٲٹھۍ وَن سا۔ کٲشِر وَنہٕ بہٕ یہِ، بایکاٹ گرِ بِہزیو نہٕ کینٛہہ، ہَشہِ گٔژھزیو نہٕ تَمہِ دۄہ خبرِ کینٛہہ، کَرَم بورڈ گِنٛدزیو نہٕ کینٛہہ۔ مےٚ چھُ باسان کِہیٖنۍ کَرن نہٕ یِم۔ یِم کَرن نہٕ کِہیٖنۍ لاسٹَس۔ اچھا۔ ہیٚہَر بابَس گٔژھزیو نہٕ خبرِ کینٛہہ۔ آ، ووٹ ترٛٲیزیو پَتہٕ گٔژھزیو چکرَس۔ نہ، یَتھ ترٛایَن تَتھ، مگر یہِ سوٗنٛچ سَمٕجھ کہِ لالچہِ وَرٲے۔ Like warming up to the BJP or